خداے بُزرگ برتر وحدہ لا شریکس کُن، ییٚمۍ پروردگارن أسۍ سٲری با ایمان بنٲے، الحمدللہ۔ لچھ بٔدۍ، اَردِ بٔدۍ، کرور بٔدۍ درود ہا سلام ٲسِن بر ذات خیر الانام حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس پاک مبارک تہٕ مقدس ذاتِ اقدسس پٮ۪ٹھ۔ گۄڈٕنِچ گُزٲرِش چھِ، موبایل تھاوو سٲری بنٛد، ٹھیٖک چھا؟ انشاءاللہ کٕہٕنۍ کَڑِ نہٕ موبایل نٮ۪بر۔ تۄہہِ بٕتھِ کَنۍ کوٚر مےٚ حدیث پاک زٕ کٔرۍ مےٚ تلاوت۔ گۄڈٕنیُک حدیث پاک چھُ بخاری شریفس منٛز۔ بخاری شریف چھُ لیچھمٕژ حضرت امام بخاری رحمۃ اللہ علیہ۔ امام بخاری اوس بخارُک روزن وول۔ اَس چھُ ناو محمد بن اسماعیل۔ بخاری شریفس کیٛاہ حیثیت چھِ؟ روٚے زٔمیٖنس پٮ۪ٹھ چھُ گۄڈٕنیُک درجہٕ کِتاب، سۄ گٔے القرآن الکریم، کلام پروردگار سُنٛد۔ قرآن کریم پتہٕ یُس درجہٕ چھُ، سُہ گوٚو فرمانِ رسول۔ صلی اللہ علیہ وسلم۔ یِمن أسۍ حدیث ونان۔ حدیث پاکن پٮ۪ٹھ چھِ لچھِ بٔز کِتاب آمژٕ لیکھنہٕ۔ البتہ یۄس قرآن پتہٕ ایتھنٹک، مشہوٗر، مقبوٗل کِتاب، تتھ کیٛاہ چھُ ناو؟ بخاری شریف۔ بخاری شریف ہیوٚر چھُ صرف قرآن، تیوٗت چھُ اتھ درجہٕ۔ تۄہہِ چھا پَے بخاری کۭتیٛاہ حدیثو منٛز چھُ آمُت چُننہٕ؟ بخاری شریفس چھِ شرح، سۄ چھِ لیٚچھمٕژ حافظ ابن حجر عسقلانی المتوفی 802 ہجری۔ تِمو چھُ تتھ منٛز لیوٚکھمُت، امام بخاری چھُ فرماوان، بخاری شریف لیکھنہٕ برونٛٹھ کٔرۍ مےٚ 6 لچھ حدیث جمع۔ کۭتیٛاہ؟ 6 لچھ۔ 6 لچھن حدیثن منٛز چُنۍ مےٚ پتہٕ بخاری۔ اتھ منٛز چھُوا پَے ٹوٹل کۭتیٛاہ لیکھِم 6 لچھن منٛز چُنِتھ؟ 9200۔ بخاریس منٛز چھِ تمام حدیث ٹوٹل 9200 حدیث۔ لیٚچھمٕژ کِتھ کٲٹھۍ چھِ؟ عشقس منٛز۔ 16 ؤری لٔگۍ بخاری شریفس لیکھنس۔ کۭتیٛاہ؟ أتھۍ فتح الباریس منٛز چھُ امیُک مقدمہ گۄڈٕنیُک، تتھ چھُ ناو ہدی الساری، أتھۍ منٛز چھُ لیکھِتھ۔ امام بخاری صٲب چھُ فرماوان، اکھ اکھ حدیث لیکھنہٕ برونٛہہ مےٚ ہسا کوٚر اکھ اکھ غسل۔ تِم کۭتیٛاہ غسل گٔے؟ 9000۔ یوٗت اوسُکھ ادب تہٕ محبت فرمانِ رسول۔ صلی اللہ علیہ وسلم۔ اصل چھُ محبت چھُنہ۔ کامیاب تو عشق والے ہی ہوا کرتے ہیں، علم والے تو بہت ہیں۔ امام بخاری فرماوان، ہر کانٛہہ حدیث لیکھنہٕ برونٛہہ مےٚ ہسا پرِ زٕ رکعت نماز۔ کٔژ رکعت؟ زٕ رکعت۔ گوٚو یِم کۭژاہ رکعت آیہِ؟ نفل کۭژاہ آیہِ؟ 9000۔ رکعت کۭژاہ؟ 18000۔ ہر رکعت منٛز چھُ زٕ سجدٕ۔ سجدٕ آے بخاری شریف لیکھنہٕ خٲطرٕ 36,000 ہیوٚر ادا کرنہٕ۔ ہٕڈ مٕڈے چھُنہٕ روٚب دِوان کُنہِ کامیٲبی قبوٗلیت کینٛہہ۔ یہِ اوس امام بخاری صٲبُن مختصر تعارف۔ تِمو کۭژاہ عشقس منٛز چھِ کِتاب۔ سانٮ۪ن بُزرگن، سانٮ۪ن علماہن، یِمن اوس محبت شدتُک رسول کریم صلی اللہ علیہ وسلم۔ اکھ کتاب چھِ، سۄ چھِ لیٚچھمٕژ شاہ عبدالعزیز محدث دہلوی رحمۃ اللہ علیہ۔ تتھ کتابہِ چھُ ناو بستان المحدثین، یاد روزِ؟ بستان المحدثین۔ تتھ منٛز چھُ بحث آمٕژ کرنہٕ محدثینن پٮ۪ٹھ۔ تتھ کتابہِ منٛز چھُ لیکھِتھ، امام مالک اوس درس دِوان 18 مسجد نبویس منٛز، روضہ رسولس بُتھِ کنہِ۔ مگر درس تہِ کِتھ پٲٹھۍ اوس دِوان؟ اللہ۔ أسۍ ییٚلہِ ییٚتہِ چھِنہ حدیث پران، أسۍ چھِ پتہٕ پران کیٛاہ؟ قال رسول اللہ صلی اللہ علیہ وسلم۔ امیُک معنی کیٛاہ گوٚو؟ فرمو ہسا رسول کریم۔ امام مالک اوس أتھی نبی صٲبس بُتھِ کنی۔ سُہ ییٚلہِ حدیث اوس پران، سُہ تہِ اوس ونان، قال هذا الرسول، ییٚمۍ رسول کریمن فرمو۔ اللہ اکبر۔ اکہِ ساتہٕ اوس درس دِوان۔ درس دِوان دِوان گٔے آواز بنٛد۔ پتہٕ کھوٚت وۄزجیر، پتہٕ ووٚتھ اوٚش۔ کوٚرُن بیٚیہِ چالوٗ درس۔ پہر کھنٛڈ گوٚو، آواز گٔے بنٛد، وۄزجیر کھوٚت، اوٚش ووٚتھ۔ 10 لٹہِ گوٚو یی۔ کٔژِ لٹہِ؟ امام مالک۔ شاگرد گٔے حیران۔ اما سنا أمِس کیٛاہ گوٚو؟ تِمو دوٚپُس، حضرت، خٲر اوسا؟ تُہۍ ٲسِو رُکان، پتہٕ اوسوٕ اوٚش وسان، پتہٕ اوسوٕ بٕتھِس گژھان رنٛگ چینج۔ فرمووُکھ، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ ؤنِتھ کینٛہہ، مےٚ کیٛاہ گوٚو، بہٕ وۄتھٕ تھوٚد۔ سُہ ییٚلہِ تھوٚد ووٚتھ، سُہ اوس نا حدیث رسول پرناوان۔ سُہ ییٚلہِ تھوٚد ووٚتھ، اَتھٮ۪ن اوس بِچھوٗ۔ کیٛاہ اوس؟ تٔمۍ اوس 10 لٹہِ کھور ژوٚٹمُت۔ کٔژِ لٹہِ؟ شاگردو دوٚپُس، حضرت، سبق کٔرۍزِہا بنٛد، حدیث رسول کٔرۍزِہا بنٛد۔ فرمووُکھ، مےٚ گوٚو نہٕ برداشت، بہٕ کرٕ سبق بنٛد، رسول اللہ صلی اللہ علیہ وسلم فرمان۔ فرمانِ رسول کر بنٛد تہٕ بہٕ لاگہٕ ٹوپھ وٕچھِنۍ۔ یہِ گژھِ ہا گُستٲخی، بہٕ بنہٕ ہا گُستاخِ رسول۔